اسلام علیکم، ویلکم ٹو اور چینل سمنانیا نرسری. یہِ ہاو تۄہہِ اَسہِ پٕلانٛٹ یُس اَسہِ 2021 منٛز چھِ پٕلانٛٹیشَن کٔرمٕژ اٮ۪راوُنٛڈ 15 مارٕچ. یہِ سیٖڈلِنٛگ پٮ۪ٹھ بٕلاک یَتھ وٕچھِو تُہۍ فٕلاورِنٛگ کۭژاہ بٮ۪سٹ چھِ. اٮ۪س جی پی یَس چھِ یِہوٚے خصوٗصیت یا أرلی وٮ۪رایٹِیَن یَتھ أسۍ وَنان زِ چھِ تَتھ چھِ فرٛوٗٹِنٛگ سُہ چھُ فرٛوٗٹ بیرِنٛگ پٮ۪ٹھ یِوان جلدی. وٕچھِو تُہۍ یَتھ کۭژاہ فٕلاے چھِ ییٚمہِ ٹایمہٕ. مگر یہِ کَرو أسۍ کَٹ تِکیٛازِ پٕلانٛٹَس چھِ گرٛوتھ یِنۍ ییٚمہِ ؤریہِ، تَمہِ موٗجوٗب ژھٕنو أسۍ یہِ کَٹ کٔرِتھ یہِ فٕلورِنٛگ یَتھ. یہِ ویٖڈیو بَناونُک مقصد اوس مےٚ یہِ اَمہِ موٗجوٗب زِ واریاہ لُکھ ٲسۍ وَنان زِ سیٖڈلِنٛگ پٮ۪ٹھ چھِ لیٹ گژھان. ٹوٹَل چھُ گوٚمُت 1 ؤری، 15 مارٕچ 2021، آز چھُ چَلان 31 مارٕچ 2022. یہِ چھِ فٕلورِنٛگ ییٚمہِ ٹایمہٕ یَتھ. اِنشاء اللہ ییٚمہِ ؤری گژھِ پٕلانٛٹَن گرٛوتھ بٮ۪سٹ. ییٚمہِ ؤریہِ رُوان چھِ گۄڈنِکۍ ؤری، تَمہِ ؤری چھَنہٕ تیٖژ گرٛوتھ گژھان کینٛہہ ییٖژاہ ایز ویل اَسہِ سٮ۪کَنٛڈ ایر چھُ گژھان. باقٕے ییٚمِس تہِ کٲنٛسہِ پٕلانٛٹٕس آسن ضٔروٗرت تِم کَرن اَسہِ سۭتۍ رٲبطہٕ نٮ۪کٕسٹ اِیَر خٲطرٕ. بُکِنٛگ گژھِ سٹاٹ اٮ۪راوُنٛڈ 1 جوٗن. باقٕے یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر تاکہِ باقٕے گرٛوٚوَر تہِ وٕچھَن.